پنُن پان تھٲوزِ روزدار۔ روزدٲری برابر چھے نہٕ کٕہٕنۍ عمل، اے سوال پرژھن والیا۔ یہِ چھے تیٖژاہ عظیٖم عمل۔ اتھ عملہِ متعلق چھُے پروردگارن کوٚرمُت پانے بیان۔ دوٚپُن، اتھ گوٚو نہٕ دُنیاہس منٛز تھاوُن اجر واضح کینٛہہ۔ بہٕ ہسا دِمے ژےٚ 10 گن، 700 گن، 1400 گن، 1 لچھ گن، 1 ارب گن، بہٕ ہسا دِمے اکھ پدم گنا امیُک ژےٚ بدلہٕ واپس۔ دوٚپُن، نہ، یِمن ؤنِو، قال اللہ عز وجل الا الصوم۔ یِمن ؤنِو روزدارو، یہِ چھو سۄ عمل، روزدٲری متعلق کوٚروٕ نہٕ پروردگارن شریعتس منٛز اجر واضح، البتہ ووٚنُن، فإنه لي وأنا أجزي به۔ دپُکھ، تُہۍ چھِو يدع شهوته وطعامه من أجلي۔ تُہۍ چھِو جوان ٲسِتھ پنٕنۍ خاندارِنۍ گٔمٕتۍ یتھ رٮ۪تس مالِنۍ سوزان۔ مشورٕ کوٚرُتھ پننہِ خاندارنہِ سۭتۍ، رٮ۪تھٕے گوٚو خاندرس، زٕے رٮ۪تھ گٔے خاندرس۔ خبر یتھ ماہِ رمضانس ما گژھِ بے ادبی، خبر احترامس منٛز ما گژھِ کمی تہٕ کوتاہی۔ اے زوجہ، ول أسۍ دۄشوے بٲژ چھِ اتفاق کران، یہِ رٮ۪تھ گُزارکھ ژٕ مےٚ بغٲر مالنِس اندر، بہٕ روزٕ نفسٲنی خواہشاتو نِش پنُن پان تھاوان لوٚب۔ رۄب چھُس ونان، يدع شهوته، ژےٚ ترٲوٕتھ میانہِ خٲطرٕ نفسٲنی خواہشات، وطعامه، ژےٚ ترٲوٕتھ میانہِ خٲطرٕ 13 گنٹن، 14 گنٹن کھیوٚن تہٕ چیوٚن۔ دوٚیِم خطبہٕ جمعہ دۄہ، تُہۍ تہِ میانہِ کھۄتہٕ زیادٕ تھکاوٹس اندر، ژےٚ کوٚرُتھ میانہِ خٲطرٕ یہِ سورُے برداشت۔ وۄنۍ چھُسے بہٕ پانے ونان، یُتھ نہٕ ژےٚ خیال آسہِ یہِ بڑایہِ یہِ عمل 700 گن تامٕے یوت پروردگار، تیوٗت دی أکِس دۄہس بدل اجر پروردگار۔ ژےٚ آسی نہٕ وہمہٕ گُمانس تہِ اندر میانہِ بندا۔ صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. دۄہے سوٚن تَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٚن تَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میوٗنُم، دۄہے سوٗم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ واجب الاحترام فضیلت الشیخ برادر عبدالمتین المدنی حفظہ اللہ، عزیزم برادرم مبشر احمد ویری حفظہ اللہ، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ٲسوٕ بوزان پننِس عالمس نِش، ماہ رمضان سۭتۍ کیٛاہ کردار گژھِ أکِس روزدارس حٲصِل گژھُن۔ بہٕ وَنہٕ، ماہ رمضان سۭتۍ کیٛاہ چھُ میلان۔ یِمو ووٚن، ماہ رمضان ییٚلہِ اَسہِ آو، أسۍ کَمہِ کردارٕکۍ گژھو مٲلِک بنٕنۍ؟ کُس کردار گژھو أسۍ برابر أکِس ؤریَس زندگی ہٕنٛدِس اپناوٕنۍ تہٕ عملاوٕنۍ؟ مگر بہٕ وَنہٕ، ییٚلہِ ماہ رمضان چھُ یِوان، اَسہِ کیٛاہ چھُ اَمہِ ذٔریعہٕ عطا کران ذاتِ پاکہِ حضرت اللہ جل شانہ؟ اَمیُک اکھ اکھ لمحہ چھُ غنیمت، قۭمتی، انعام تہٕ احسان۔ لفظ تھٲیِو تُہۍ یاد سٲری۔ اَمیُک اکھ اکھ لحظہ تہٕ لمحہ چھُ رۄب سٕنٛدِ طرفہٕ اَسہِ غنیمت، رۄب سٕنٛدِ طرفہٕ اَسہِ قۭمتی، یہِ چھُ اَسہِ انعام، یہِ چھُ اَسہِ احسان۔ اَمہِ ذٔریعہٕ کیٛاہ چھُ دِوان وۄنۍ رۄب؟ راوی چھُ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یۄس زن سنن نسائی چھِ، امِچ یۄس زن صحیح نسائی چھِ آمٕژ پتہٕ مارکیٹس اندر، امہِ کُے چھُ حدیث نمبر 2224، بیٚیہِ چھُ مسند احمد کہِ حوالہٕ۔ فرماوان سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ، مےٚ کوٚر عرض، قلت یا رسول اللہ، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ، مرنی بعمل۔ أکِس روایتس اندر یِژٕے ہن، مےٚ ؤنِو سُہ عمل، مےٚ ؤنِو سُہ عمل۔ ییٚلہِ تہِ صحابہٕ کرِ سوال، مےٚ ؤنِو عمل، امیُک مراد گوٚو، ییٚمہِ سۭتۍ مےٚ کیٛاہ میلہِ؟ جنت۔ کیٛاہ میلہِ؟ اوے چھُ باقی حدیثن اندر آمُت، مرنی بعمل یدخلنی الجنہ۔ مےٚ ؤنِو سُہ عمل، ییٚمہِ سۭتۍ بہٕ جہنمس اندر پنُن پان لبہٕ، پتھ رٹن والٮ۪ن اندر، جنتس اندر دِیَم جاے پروردگار۔ گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا سانٮ۪ن والدینن مہربان، گژھکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن مہربان، کرکھ نا یتھ جماعتس جنت الفردوسس اندر جاے۔ وُنۍ پرو شام نماز، دٔپِو انشاءاللہ۔ کیٛاہ پرو؟ ییٚتہِ أسۍ آیت الکرسی پرو، ییٚتہِ أسۍ سبحان اللہ پرو، ییٚتہِ أسۍ الحمدللہ پرو، ییٚتہِ أسۍ اللہ اکبر پرو، ییٚتہِ أسۍ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر پرو، ییٚتہِ أسۍ اعوذ باللہ، اعوذ بکلمات اللہ التامات من شر ما خلق پرو، تتہِ ہیٚچھنٲے چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چٲنۍ تہٕ میٲنۍ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُن، یُس شام نماز پٔرِتھ تہٕ فجر نماز پٔرِتھ ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرِ، من قال ثلاث مرات، یُس ترٛیٚیہِ لٹہِ پروردگار سٕنٛدِ دربارٕ شام نماز پٔرِتھ تہٕ فجر نماز پٔرِتھ یِم کلمات پرِ۔ کلمات کیٛاہ چھِ؟ اللہم انی اسألک الجنۃ واعوذ بک من النار۔ مسجد بنٲو أسۍ خٲص جگہس منٛز امے خٲطرٕ، تاکہِ سٲنۍ گوٚبرۍ ہیٚچھن، تاکہِ سانہِ ماجہِ ہیٚچھن، تاکہِ سانہِ کورِ ہیٚچھن، تاکہِ سٲنۍ جوان ہیٚچھن۔ یہِ چھِ مسجد امے خٲطرٕ۔ سارنٕے مسجدن کٔرِن رٲچھ پروردگار، مسجد منٛز یِنہٕ والٮ۪ن کٔرِن رٲچھ پروردگار۔ مگر یِم مسجد منٛز یِنہٕ وٲلۍ، تِمن چھُ وننہٕ آمُت، فجرٕ پتہٕ تہِ ٲسۍزیو ترٛیٚیہِ لٹہِ پران، مغرب پتہٕ تہِ ٲسۍزیو ترٛیٚیہِ لٹہِ پران۔ سلام پھِرتھٕے یوت گژھِ نہٕ نٮ۪بر نیرُن۔ 10 منٹ، 15 منٹ گژھن گُزارٕنۍ ذکر و اذکارس اندر۔ نِندٕر تہِ گٔے پوٚز، بہٕ کرٕ نہٕ انکار، مگر واریاہ چھِ نِندٕر کٔرمٕژ، بیدار چھِ أسۍ کمٕے پہم روٗدمٕتۍ۔ روٗدمٕتۍ چھا؟ نِندٕر چھِ کٔرمٕژ؟ تۄہہِ ترا میٲنۍ کتھ فکرِ؟ نِندٕر چھِ اَسہِ واریاہ کٔرمٕژ، بیدار چھِ أسۍ کمٕے پہم روٗدمٕتۍ۔ سُہ گوٚو یُے، یہِ مےٚ ابتداہس منٛز پوٚر شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ تور کیُتھ چھُ وُنہِ کمٕے پہم تیٲری، چھَنا؟ دُنیاہس کیُتھ چھِ أسۍ بیدار روٗدمٕتۍ واریاہ، مگر ٲخرت خٲطرٕ چھِ أسۍ واریاہ غفلتٕکۍ شکار، سستی ہٕنٛدۍ شکار۔ فرمووُکھ، یُس ترٛیٚیہِ لٹہِ منگہِ فجر پٔرِتھ، ترٛیٚیہِ لٹہِ منگہِ مغرب پٔرِتھ، اللهم إني أسألك الجنة وأعوذ بك من النار۔ اگر یورٕ گٔژھِتھ ژٕ یِژٕے ہن پننہِ خاندارنہِ، پننہِ کورِ، پننہِ نۄشہِ ہیٚچھنایکھ، اجتماع گوٚو کامیاب۔ مولوی صٲبن ووٚن فجر پٔرِتھ گژھِ پرُن، مولوی صٲبن ووٚن مغرب پٔرِتھ گژھِ پرُن ترٛیٚیہِ لٹہِ، اللهم إني أسألك الجنة وأعوذ بك من النار۔ اجتماع گوٚو کامیاب اگر ژٕ یِژٕے ہن یورٕ گٔژھِتھ ہیٚچھنایہن پنٕنۍ موج، پنٕنۍ کوٗر، پنٕنۍ ہمشیر۔ ییٚلہِ ژٕ ترٛیٚیہِ لٹہِ چھُکھ ییٚتہِ منگان، جامع اہل حدیث بنامِ ابراہیم علیہ الصلوۃ والسلام۔ ییٚلہِ ژٕ ییٚتہِ پٮ۪ٹھ نیٖرِتھ یہِ گرِکٮ۪ن دِکھ یہِ تحفہٕ یورٕ گٔژھِتھ، ماہِ رمضانُک تحفہٕ، أمِس کیٛاہ دِیہِ اَمہِ بدل پروردگار؟ ییٚلہِ یہِ فجر پٔرِتھ چھِ پران، فجر پٔرِتھ چھِ پران، مغرب پٔرِتھ چھِ پران، مغرب پٔرِتھ چھِ پران، جنت چھُ کران چانہِ بدل تہٕ میانہِ بدل رۄبس زارٕ پار۔ جنتس چھُ دِوان کتھٕ کرنُک طاقت پروردگار۔ جنت چھُ قوتِ گویٲیی لبان۔ جنت چھُ ونان پروردگارا، خٲص چنچہِ مسجد اندر چھِ جامع ابراہیمس اندر وٕنکیٚنس مسلمان جمع۔ تِمو پوٚر ترٛیٚیہِ ترٛیٚیہِ لٹہِ، اللهم إني أسألك الجنة وأعوذ بك من النار۔ جنت چھُ کران کتھٕ تہٕ کلام، جنت چھُ منگان چانہِ تہٕ میانہِ بدل رۄبِ کائناتس۔ دپان چھُس، اللهم أدخله الجنة۔ ییٚمۍ یہِ ترٛیٚیہِ لٹہِ مۄنگُے جامع اہل حدیث خٲص چنگس اندر، مغرب نماز پٔرِتھ، فجر نماز پٔرِتھ، بہٕ جنت چھُسی أمِس بدل کران زارٕ پار۔ کٔمِس بدل؟ پرن وٲلِس بدل۔ تتہِ چھُ شرط من قال۔ قال گوٚو حروف اظہار۔ یِم وُٹھ زٕ گژھن ہِلٕنۍ، وُٹھ زٕ گژھن ہِلٕنۍ۔ پرُن گژھِ فجر پٔرِتھ تہٕ مغرب پٔرِتھ۔ جنت چھُس ونان، پروردگارا، بہٕ تہِ چھُسی أمِس منگن وٲلۍ سٕنٛدۍ بدل کران زارٕ پار۔ أمِس کر جنتس اندر جاے۔ بیٚیہِ کیٛاہ مۄنگتھس؟ وأعوذ بك من النار۔ ییٚتہِ بہٕ جنت چھُسی ترٛیٚیہِ لٹہِ منگان، تتہِ چھُسی نجات منگان از نارِ جہنم۔ جہنمس تہِ چھُ کتھٕ کرنُک طاقت دِوان پروردگار۔ جہنم چھُس ونان، اللهم أجره من النار۔ پروردگارا، یُس یہِ مےٚ نِش اوس پناہ منگان، بہٕ چھُسی أمِس بدل کران زارٕ پار، یہِ بچاوُن از نارِ جہنم۔ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ، أمۍ کیٛاہ کوٚر عرض؟ قلت يا رسول الله صلى الله عليه وسلم، مرني بعمل يدخلني الجنة۔ مےٚ ؤنِو سُہ عمل، ییٚمہِ عملہِ سۭتۍ بہٕ جنتس واتہٕ، یا رسول اللہ صلی اللہ علیہ۔ فرموس، تیٚلہِ ہسا چھے اکھ عمل، عليك بالصوم فإنه لا عدل له۔ عليك بالصوم فإنه لا عدل له۔ تیٚلہِ چھُسے بہٕ یورٕ دِوان عملہِ ہُنٛد نُسخہٕ، پنُن پان تھٲوزِ روزدار۔ روزدٲری برابر چھے نہٕ کٕہٕنۍ عمل، اے سوال پرژھن والیا۔ یہِ چھے تیٖژاہ عظیٖم عمل۔ اتھ عملہِ متعلق چھُے پروردگارن کوٚرمُت پانے بیان۔ دوٚپُن، اتھ گوٚو نہٕ دُنیاہس منٛز تھاوُن اجر واضح کینٛہہ۔ بہٕ ہسا دِمے ژےٚ 10 گن، 700 گن، 1400 گن، 1 لچھ گن، 1 ارب گن، بہٕ ہسا دِمے اکھ پدم گنا امیُک ژےٚ بدلہٕ واپس۔ دوٚپُن، نہ، یِمن ؤنِو، قال الله عز وجل إلا الصوم۔ یِمن ؤنِو روزدارو، یہِ چھو سۄ عمل، روزدٲری متعلق کوٚروٕ نہٕ پروردگارن شریعتس منٛز اجر واضح، البتہ ووٚنُن، فإنه لي وأنا أجزي به۔ دپُکھ، تُہۍ چھِو يدع شهوته وطعامه من أجلي۔ تُہۍ چھِو جوان ٲسِتھ پنٕنۍ خاندارِنۍ گٔمٕتۍ یتھ رٮ۪تس مالِیُن سوزان۔ مشورٕ کوٚرُتھ پننہِ خاندارنہِ سۭتۍ، رٮ۪تھٕے گوٚو خاندرس، زٕے رٮ۪تھ گٔے خاندرس۔ خبر یتھ ماہِ رمضانس ما گژھِ بے ادبی، خبر احترامس منٛز ما گژھِ کمی تہٕ کوتٲہی۔ اے زوجہ، ولہٕ أسۍ وَے دۄشوَے بٲژ چھِ اتفاق کران، یہِ رٮ۪تھ گُزارکھ ژٕ مےٚ بغٲر مالنِس اندر، بہٕ روزٕ نفسٲنی خواہشاتو نِش پنُن پان تھاوان لوٚب۔ رۄب چھُس ونان، يدع شهوته، ژےٚ ترٛٲوُتھ میانہِ خٲطرٕ نفسٲنی خواہشات، وطعامه، ژےٚ ترٛٲوُتھ میانہِ خٲطرٕ 13 گنٹن، 14 گنٹن کھیوٚن تہٕ چیوٚن۔ دوٚیِم خطبہٕ جمعہ دۄہ، تُہۍ تہِ میانہِ کھۄتہٕ زیادٕ تھکاوٹس اندر، ژےٚ کوٚرُتھ میانہِ خٲطرٕ یہِ سورُے برداشت۔ وۄنۍ چھُسے بہٕ پانے ونان، یُتھ نہٕ ژےٚ خیال آسہِ یہِ بڑایہِ عمل 700 گن تامٕے یوت پروردگار، تیوٗت دی أکِس دۄہس بدل اجر پروردگار۔ ژےٚ آسی نہٕ وہمہٕ گُمانس تہِ اندر میانہِ بندا۔ مسلم کتاب الصیامس منٛز ووٚننے، من صام یوما فی سبیل اللہ، یُس میانہِ وتہِ منٛز صرف تھایہِ اکھ دۄہ روزٕ۔ کٔژ دۄہ؟ اکھ دۄہ۔ پتہٕ چھنہٕ کتھٕے یُس 29 دۄہ تھایہِ، 30 دۄہ تھایہِ، یُس اکھ دۄہ تھایہِ۔ انعام کیٛاہ دِیس پروردگار؟ باعد اللہ وجہہ عن النار۔ یُس یہِ حسین و جمیل روے ژےٚ تہٕ مےٚ کوٚرمُت ربن عطا۔ دوٚپُن، لقد خلقنا الانسان فی احسن تقویم۔ یہِ انسان بنوو مےٚ بہترین شکل و شمٲیلس اندر، أمِس کوٚرُم بہترین باڈی سٹرکچر عطا، یہِ بنووُم اشرف المخلوقات۔ خاندارِنۍ اگر کُنہِ ساتہٕ سہو تہٕ خطا تہِ کرِ، بٕتھِس لٲجزٮ۪س نہٕ اے خاوندا۔ بچہِ اگر کُنہِ ساتہٕ کوتٲہی کرِ، مار پیٖٹ کرنس چھِ اجازت ہلکہٕ، مگر بٕتھِس لٲجزٮ۪س نہٕ کینٛہہ۔ بٕتھِس لاینس چھُے نہٕ اجازت شریعت دِوان، کیازِ بٕتھِس چھُے پانہٕ ڈولمُت پنُن دستِ مبارک ذاتِ ذوالجلال حضرت اللہ۔ اگر خاندارِنۍ کُنہِ ساتہٕ غلطی تہِ کرِ، یُتھ نہٕ بٕتھِس لایہِ ہٮ۪س، اگر نیٚچو کوٗر کرِ، یُتھ نہٕ بٕتھِس لایہِ ہٮ۪س، امہِ نِش کٔرزِ پرہیز۔ یہِ چھُ خصوٗصی طور أمِس یہِ حسیٖن تہٕ جمیٖل چہرٕ کوٚرمُت عطا کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ اوے گژھِ نہٕ بُرٕ بلہٕ ونُن بٕتھِس متعلق کینٛہہ۔ توے کوٚر منع خاندارنٮ۪ن وننس اسلامن، قبح اللہ فی وجہک۔ عربس منٛز اوس دستور، ییٚلہِ سُہ خاندارنہِ کرِ ہے روب، سُہ اوس تٔمِس دپان، قبح اللہ فی وجہک، گژھ چٲنِس رویس کٔرِن بدصورتی پروردگار۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو یہِ لفظ بوٗز، مبعوث سپدن پتہٕ، تِمو کوٚر سختی سان منع۔ فرمووُکھ، زٕہٕنۍ تہِ گژھِ نہٕ رویس متعلق غلط الفاظ کرٕنۍ بیان، زٕہٕنۍ تہِ گژھِ نہٕ۔ رب چھُس دپان، یُس یہِ حسین الجمیل روے چھُ مےٚ عطا کوٚرمُت، ییٚلہِ اکھ دۄہ روزٕ تھایکھ، 29 دۄہن کیٛاہ دی، تہِ تھوٚو مےٚ پانس نِش۔ 30 دۄہن کیٛاہ دی، تہِ تھوٚو مےٚ پانس نِش۔ تہِ کوٚرُن مےٚ واضح۔ دوٚپُن، یُس عام دۄہن منٛز تہِ میانہِ وتہِ منٛز تھایہِ اکھ دۄہ روزٕ، باعد اللہ وجہہ، یُس یہِ حسین جمیل روے چھُس، یہِ رٹٮ۪س دوٗر پروردگار عن النار۔ کمہِ نِش؟ نارٕ نِش۔ کوٗتاہ دوٗر؟ 70 خریفا۔ 70 ؤرین یوٗتاہ اکھ انسان پکہِ، یوٗتاہ 70 ؤرین لگاتار اکھ انسان پکہِ، کوٗتاہ پکہِ؟ 70 ؤرین کوٗتاہ پکہِ؟ دٔپِو، ہندوستان تہِ ہٮ۪کون أسۍ سورُے وٕچھِتھ، 70 ؤرین ہٮ۪کو نا کِنہٕ نہٕ؟ یہِ چھُس بہٕ مثال ونان۔ یوٗتاہ 70 ؤرین اکھ انسان پکہِ، یوٗتاہ دوٗر تھایس اکھ دۄہ روزٕ تھاونہٕ سۭتۍ بُتھ نارِ جہنم نِش ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کۭژاہ عظیٖم عمل چھِ یہِ۔ ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ چھُ بیٚیہِ دۄہراوان، مرنی بعمل یدخلنی الجنہ۔ مےٚ ؤنِو سُہ عمل ییٚمہِ سۭتۍ بہٕ جہنم نِش بچہٕ، ییٚمہِ سۭتۍ بہٕ جنتس واتہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ علیک بالصوم فإنه لا عدل له۔ دوٚیمہِ لٹہِ تہِ چھُس فرمان، روزٕ تھٲیزِ۔ روزن برابر چھے نہٕ کٕہٕنۍ عمل۔ امہِ سۭتۍ چھُنہٕ صرف جنتھٕے یوت دِوان پروردگار۔ صحیح الجامع کہِ حوالہٕ حضرت انس بن مالک، سٲری پٔرِو، رضی اللہ تعالیٰ، فرماوان، ثلاث دعوات لا ترد۔ ترٛٮ۪ن شخصن ہُنٛد دعا، سُہ چھُنہٕ ردٕے کران پروردگار۔ افطارُک وقت چھُ پروردگار، ژےٚ چھُتھ وعدٕ کوٚرمُت، افطارن چھُس بہٕ دعا کران قبوٗل۔ أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ قرض دٲری ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ مرض دٲری ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ مسائل ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ مشکلات ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پنٕنۍ بے روزگٲری ہٮ۪تھ، أسۍ چھِ آمٕتۍ پنٕنۍ پننٮ۪ن بیمارن ہُنٛد معاملہٕ ہٮ۪تھ۔ عرش والہِ، ژےٚ چھُتھ وعدٕ کوٚرمُت، بہٕ کرٕ نہٕ افطار کہِ وقتہٕ روزدار سُنٛد دعا رد۔ عرش والہِ، کرکھ نا از بیمارن شفا، کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگار، از کر قرض دارن ہٕنٛدِس قرضس نکھوت۔ اَسہِ چھُے کہن رٮ۪تن گوٚمُت غلط، سٲنۍ کوتٲہی کر درگُزر تہٕ معاف۔ سانٮ۪ن کبیرہ گۄناہن تہِ کر مغفرت، صغیرہ گۄناہن تہِ کر مغفرت، سٲنۍ تمام کوتٲہی کر درگُزر۔ فرماوان، ترٛٮ۪ن شخصن ہُنٛد دعا، ترٛےٚ دعا چھُس نہٕ بہٕ رد کران۔ ترٛٮ۪نوَے بوزو ییٖتِس کالس افطارُک وقت واتہِ۔ فرماوان، گۄڈٕنیُک چھُ دعوت الوالد لولدہ، مٲلِس ماجہِ ہُنٛد دعا۔ کٔمۍ سٕنٛدِس حقس منٛز؟ اولاد سٕنٛدِس حقس منٛز۔ مےٚ کُن تھٲیزیو خیال، اولاد چھُ کُنہِ ساتہٕ نادٲنی کران، مٲلِس چھُ بُرٕ لگان، ماجہِ چھُ بُرٕ لگان، سُہ چھُس ونان، گژھ پھلٲنۍ ایکسیڈنٹ گژھنی، فستٲنۍ معاملہٕ گژھنی۔ یِمو الفاظو نِش ٲسِو پنٕنۍ زُبان بچاوان، کیازِ چٲنِس دُعاہس تہٕ قبوٗلیتس چھُنہٕ کٕہٕنۍ پردٕ تھوٚومُت پروردگارن۔ یِمو چشمو چھُ واریاہ تِم تہِ وٕچھمٕتۍ، یِم میڈیکلی فٹ، یِمن نہٕ کٕہٕنۍ کمزوری تہٕ کٕہٕنۍ نوتوٲنی، مگر 10 10 ؤری، 15 15 ؤری گٔے خاندرس، اولاد سٕنٛدِ نعمت نِش محروم۔ اسہِ تہِ ونان دعا کٔرِو، مولوی صٲب، میڈیکلی چھِ أسۍ فٹ، تیٚلہِ کیٛاہ دٔلیٖل چھے؟ لۄکچارس روٗد نہٕ خیالٕے، مٲلِس کھیوٚو بُتھ، ماجہِ کھیوٚو بُتھ۔ ماجہِ دوٚپ، گژھ، اللہ تعالیٰ تھٲینَے اولاد سٕنٛدِ نعمت نِش محروم۔ مےٚ دوٚپمَس، خبر کٔمِس مولویَس سۭتۍ کرناو تہٕ دُعا، خبر کٔمِس عٲلمَس سۭتۍ کرناو تہٕ دُعا۔ مٲلۍ چھُ دُعا کوٚرمُت، ماجہِ چھُ دُعا کوٚرمُت۔ یہِ دُعا چھُنہٕ نامنظوٗر کران پروردگار۔ مگر مالٮ۪ن چھِ ریشس تھپھ کٔرِتھ گُزٲرِش، ماجن چھِ ریشس تھپھ کٔرِتھ گُزٲرِش، اگر نادٲنِل کرِ کُنہِ ساتہٕ اولاد، یورٕ ٲسۍزِہوس نہٕ بد دُعا دِوان۔ پتہٕ چھکھ میٲنۍ موجہِ پشتاوان، پتہٕ چھُکھ میانہِ مالہِ پشتاوان، مگر وقت چھُ آسان گوٚمُت۔ گوٚبرن تہِ کر گُزٲرِش، اورٕ آو عبدالمتین صٲب، میون عزیز مبشر صٲب یا بہٕ آس، مولوی صٲب دُعا کٔرۍ، کاش ژٕ آسٮ۪کھ دانا، کاش ژٕ آسٮ۪کھ بینا، کاش ژٕ آسٮ۪کھ فتین تہٕ چالاک۔ ژےٚ اوسُے نہٕ مےٚ مولویَس وَنُن دُعا کَرُن، ژےٚ اوسُے مول موج کَرُن خۄش، ژےٚ اوسُے مول موج کَرُن رٲضۍ، ژےٚ اوسُے مٲلِس ماجہِ سۭتۍ کَرُن حُسنِ سلوٗک۔ چانہِ پرٛٮ۪تھ کُنہِ نایہِ دی ہے تار پروردگار۔ 100 مےٚ ہی مولوی ہیٚکن نہٕ سُہ دُعا کٔرِتھ، یُتھ ژےٚ مول تہٕ موج کری ان پڑھ ٲسِتھ دُعا در دربارِ حضرت اللہ۔ اگر یژھان چھُکھ میون دُعا گوٚژھ قبوٗل کرُن پروردگار، مےٚ مولوی صٲبس چھے نہٕ وننٕچ ضروٗرت کینٛہہ۔ گژھ مول کرُن رٲضۍ، گژھ موج کرُن رٲضۍ، گژھ ماجہِ ہُنٛد دِل رچھ، گژھ مٲلۍ سُنٛد دِل رچھ۔ پتہٕ ییٚلہِ تِم خۄش سپدِتھ کرنے دُعا، تیٖژ کری برکت پروردگار، تِژھ کری یٲری پروردگار، یس نہٕ سورُے زانٛہہ۔ تِمو وتو سوزی پروردگار، یِمو وتو زٕہٕے رُکایی نہٕ پروردگار۔ مگر شرط چھُ، ژٕ گژھکھ مول موج آسُن رٲضۍ کوٚرمُت، ژٕ گژھکھ آسُن مٲلِس ماجہِ ہُنٛد دِل رچھن وول، ژٕ گژھکھ آسُن مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرن وول۔ قرآن مجید پتہٕ کۄس صحیح تریٖن کتاب؟ تُہۍ چھِو دانا، صحیح البخاری، صحیح البخاری۔ تُہۍ پٔرِو فتح الباری، تمیُک شرح علامہ ابن حجر عسقلانی، سٲری پٔرِو رحمت اللہ علیہ۔ تُہۍ پٔرِو، یہِ محمد بن اسماعیل چھُ ہیوٚتمُت مٔنٛگۍ مٔنٛگۍ ربس پننہِ وٲلدن۔ ییٚلہِ زامُت چھُ، یہِ چھُ بچپنس منٛزٕے اوسمُت نابینا۔ کیٛاہ چھُ اوسمُت؟ ماجہِ چھُ لوگمُت تیُتھ نیاے رۄب سٕنٛدِ دربار۔ ماجہِ چھُ تِتھ پٲٹھۍ کوٚرمُت دُعا رب العالمین سٕنٛدِ دربار۔ ابراہیم علیہ السلام آو خوابس منٛز۔ کُس آو خوابس منٛز؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ کٔمِس؟ محمد بن اسماعیل سٕنٛزِ ماجہِ، ییٚمِس المشہوٗر چھُ امام بخاری ونان رحمت اللہ علیہ۔ اللہ اکبر۔ تیٖژ منٛگ منٛگ چھِ ماجہِ کٔرمٕژ۔ ابراہیم علیہ السلام آو خوابس اندر۔ اے محمد بن اسماعیل سٕنٛز موجہِ، مہ گژھ پریشان، چون دعا کوٚر پروردگارن قبوٗل۔ چٲنِس بچس اوٚن چشمن سُہ گاش پروردگارن، سٲرسٕے دُنیاہس انہِ چون گوٚبُر گاش۔ یہِ لیکھِ سۄ کِتاب، یۄس کِتاب قرآنِ مجیٖد پتہٕ آسہِ صحیح تریٖن کِتاب۔ قرآنِ مجیٖد پتہٕ یتھ عالمِ اسلامس منٛز درجہِ میلہِ، سۄ آسہِ صحیح البخاری۔ یہِ امام بخاری چھُ قومس تیٚلہِ میوٗلمُت، ییٚلہِ دعا کوٚر أمۍ سٕنٛز والدن۔ میانیو عزیزو، میانیو شفیقو، امام احمد بن حنبل، ییٚمِس متعلق وننہٕ چھُ یِوان 5 لچھ احادیث ٲسۍ حفظ۔ کۭتیاہ؟ سُہ چھُ بچپنس منٛزٕے گوٚمُت، 4 وُہرٕے گوٚمُت یتیٖم۔ امہِ پتہٕ چھُ یہِ ثبوٗت دیُتمُت اُمتس پننہِ ماجہِ، پڑھایا، سکھایا، ایسی تربیت کی کہ دنیا آج بھی حیران و ششدر ہے۔ اس بندے کو اللہ نے کیسا علم عطا کیا تھا، اس بندے کو اللہ نے کیسا حفظ عطا کیا تھا۔ Not a joke, یہ میری ادنیٰ بات نہیں ہے، بہت بڑی بات میں آپ کے سامنے کہہ رہا ہوں۔ ییٚتہِ چھُنہٕ گژھان أکِس ہفتس اکھ سوٗرٕ یاد۔ اکھ اوس حفظِ قرآن، بیٚیہِ اوس حفظِ حدیث، 2، 3، 4، 5، 6، 7 حدیث نہٕ یاد کینٛہہ، 5 لچھ احادیث ٲسۍ یاد۔ امام احمد بن حنبل رحمت اللہ علیہس۔ یہِ کر؟ ییٚلہِ ماجہِ ہُنٛد دِل رۄچھُن، ییٚلہِ ماجہِ ہٕنٛز خدمت کٔرٕن، ییٚلہِ ماجہِ دیُتُس دعا در دربارِ حضرت اللہ جل شانہ۔ تُہۍ چھِو نا پران گوٚبرۍ؟ مسلم شریف چھُنا بخاری شریف پتہٕ؟ بخاری شریف پتہٕ کتھ چھُ نمبر؟ مسلم شریفس۔ یہِ چھُ اہل السنہ والجماعتن ہُنٛد اعتقاد تہٕ اصوٗل۔ اتھ اندر چھُنہٕ کمپرومائز کینٛہہ۔ یہِ ہسا چھِ دوٚیِم کتاب بخاری شریف پتہٕ۔ اوے چھُو تُہۍ کتابن منٛز پران، رواہ الشیخین، یا یہِ ہسا چھِ الصحیحین کہِ حوالہٕ، صحیح البخاری، صحیح المسلم۔ صحیح المسلمس اندر چھُو نا تُہۍ پران، باب گوٚنٛڈمُت امام مسلمن۔ کیٛاہ گوٚنٛڈمُت؟ باب۔ باب کیٛاہ چھُن گوٚنٛڈمُت؟ سُہ واقعہ پومُت یاد، یُس جُریج سُنٛد۔ کٔمۍ سُنٛد؟ سُہ کُس اوس؟ بنی اسرائیلس منٛز اکھ عبادت گزار۔ یہِ درٛاو بستی نٮ۪بر۔ دوٚپُن، بہٕ بناو معبد خانہٕ الگ، ییٚتھس بہٕ عبادت آسہٕ کران۔ بستی منٛز چھِ مےٚ گژھان خلل عبادتس شورٕ سۭتۍ۔ مےٚ چھُ گژھان شورٕ سۭتۍ خلل۔ یہِ درٛاو الگ۔ کمہِ خٲطرٕ درٛاو الگ؟ عبادت کرنہٕ خٲطرٕ۔ رٮ۪تھ گوٚوا، 2 رٮ۪تھ گٔیا، 3 رٮ۪تھ گٔیا، ماجہِ دِژ شفقتن گرٛٮ۪کھ۔ یہِ گٔے أمِس جُریجس سمکھنہِ۔ یہِ کیٛاہ چھُ کران؟ عبادت۔ تُہۍ چھِو دانا، تُہۍ ہیٚکِو میٲنِس سوالس جواب دِتھ، دیٖزیو۔ یہِ کیٛاہ اوس کران؟ عبادت۔ أمِس کوٚر ماجہِ آلو، یا جُریج، یہِ چھُ نمازِ منٛز۔ کتھ منٛز چھُ؟ یہِ چھُ أنٛدرٕے ونان، اللہم صلاتی و امی، أنٛدرٕے دِلہٕ منٛز ونان۔ اکہِ طرفہٕ چھُ ماجہِ ہُنٛد آلو، بیٚیہِ طرفہٕ چھِ نماز۔ گوٚبرۍ بیٚنہِ تھاوان یاد۔ اکہِ طرفہٕ چھِ ماجہِ ہُنٛد آلو، بیٚیہِ طرفہٕ، مگر یہِ چھِ نفل نماز۔ کیٛاہ چھِ؟ امام مسلمن کیٛاہ باب گوٚنٛڈ؟ اگر نفل ٲسکھ پران، سُنت ٲسکھ پران، مول موج کرِ آلو۔ شریعت چھِ ونان نفل ژٹ، سُنت ژٹ تہٕ مٲلِس ماجہِ ہٕنٛدِس آلوس دِ جواب۔ اگر ہا ژیر لوگُکھ، جُریج سُنٛد واقعہ چھُے پاوان امام مسلم یاد۔ دپان چھُے، اکہِ لٹہِ کوٚرُس ماجہِ آلو، یہِ اوس امہِ ساتہٕ تہِ نمازِ منٛز أنٛدری ووٚنُن، اللہم صلاتی و امی۔ موج درٛایہِ امہِ ساتہٕ۔ پتہٕ دۄہ گٔژھِتھ آیا، 2 دۄہ گٔژھِتھ آیا۔ یہِ چھُ بیٚیہِ امہِ ساتہٕ نماز پران، مگر نفل نماز۔ کۄس نماز؟ موج چھس دِوان نٮ۪برٕ کَنۍ کرٛٮ۪کھ، یا جُریج۔ چھُ وَنان، اللہم صلاتی و امی۔ پروردگارا، اَکہِ طرفہٕ چھم نماز، بیٚیہِ طرفہٕ چھم موج۔ کٔژ آلو گٔے؟ اَمہِ ساتہٕ تہِ دیُت نہٕ أمۍ جواب ماجہِ ہٕنٛدِس آلوَس کینٛہہ تہٕ درٛاو۔ اَمہِ پتہٕ ترٛیٚیِمہِ لٹہِ یِوان موج، یہِ چھُ اَمہِ ساتہٕ تہِ نمازِ منٛز۔ مگر أمۍ دیُت نہٕ اَمہِ ساتہٕ تہِ ماجہِ ہٕنٛدِس آلوَس جواب۔ ماجہِ گوٚو یہِ گِراں، دوٚپُن، عبادت تہِ گٔے پوٚزُے۔ دوٚپُن، معبد خان بناوُن تہِ گوٚو پوٚزُے۔ دوٚپُن، واز خان تہِ گوٚو پوٚزُے، مگر موج چھِ۔ افسر تہِ گوٚو پوٚزُے، مگر موج چھِ موجی۔ ریش تھاوُن تہِ گوٚو پوٚزُے، مگر مول چھُ۔ مٲلِس ماجہِ نِش ما چلان افسر، واز خان، اتہِ ما چھُ چلان؟ بہٕ گوس وۄنۍ DC، بہٕ گوس وۄنۍ IAS کرن وول، IPS کرن وول۔ یہِ چھُ مول تہٕ موج۔ اتہِ چھُ وننہٕ آمُت، "واخفض لهما جناح الذل"۔ یِم پنٕنۍ پر تھٲوزِ بِچھٲیِتھ۔ ییٚلہِ مٲلِس ماجہِ برونٛہہ کنہِ، اتہِ گٔے نہٕ افسری وفسری ہاوٕنۍ۔ یہِ چھُ تابحال نمازِ منٛز۔ کُس؟ جُریج۔ ییٚلہِ نہٕ ترٛیٚیِمہِ لٹہِ تہِ دیُتُن ماجہِ ہٕنٛدِس آلوَس جوابٕے تہٕ ماجہِ گوٚو گِراں۔ ماجہِ تُلۍ اَتھٕ تھوٚد، أمۍ کوٚرُس دُعا، پروردگارا، ییٚمِس نیٚچوِس چھَنہٕ وۄنۍ موج یادٕے۔ پران کیٛاہ چھُ؟ پران کیٛاہ چھُ؟ نماز۔ أزیُک نیٚچوٗ کرِ غور، أزِچ کوٗر کرِ غور۔ آلو کٔژِ لٹہِ چھِ موج کران؟ نہ أزکِس نیٚچوِس۔ سُہ کتھ پٮ۪ٹھ آسان؟ کٔژِ آلو دِوان جواب؟ خبر 10 آلو چھا کران، خبر 15 آلو چھا کران۔ امہِ سۭتۍ کیٛاہ گوٚو؟ ژٕ چھُکھ 13 گھنٹہٕ روزدار۔ اگر مٲلِس ماجہِ ہٕنٛدِس آلوس لوگُتھ ژیر، اگر مٲلِس ماجہِ ہُنٛد آلو ٹولُتھ، نماز کیٛاہ چھِ کتھٕے، روزٕ کیٛاہ چھِ کتھٕے، حج کیٛاہ چھِ کتھٕے، سورُے گوٚژھُے نہٕ ضایع کرُن پروردگار۔ ماجہِ دوٚپ، عبادت تہِ گٔے پوٚزٕے، مگر مےٚ چھُ 9 رٮ۪تن رحمس منٛز للنومُت۔ مےٚ چھُس 2 ؤرین دۄد دیُتمُت۔ مےٚ چھُ 3 ؤرین أمۍ سٕنٛدِس پِشابس سۭتۍ پنُن غذا کھیوٚمُت۔ أمِس چھُنہٕ وۄنۍ برداشی گژھان، بہٕ دِمہٕ ماجہِ ہٕنٛدِس آلوس جواب۔ ماجہِ گوٚو گِران، ماجہِ تُلۍ اَتھٕ تھوٚد، دوٚپنس، پروردگار، جُریج مہٕ مارُن توٚت تام، یوٚت تام نہٕ کٲنٛسہِ بدکار زنانہِ ہُنٛد بُتھ وٕچھِ۔ یوٚت تام نہٕ کٲنٛسہِ بدکار خاتوٗنہِ ہُنٛد بُتھ وٕچھناوہن، توٚت تام دیٖزٮ۪س نہٕ موت۔ توٚت تام دیٖزٮ۪س نہٕ موت۔ وٕچھ پتہٕ کُس دۄہ پیوٚو وٕچھُن۔ أمۍ سٕنٛدِس معبد خانس نزدیٖکھٕے اوس اکھ چرواہا اکھ۔ کُس؟ جب رچھن وول۔ کیٛاہ اوس؟ أمی کوٚر أکِس بنی اسرائیلی خاتوٗن سۭتۍ روے سیاہ۔ تٔمِس لوٚگ حملہِ حرام۔ کیٛاہ لوٚگُس؟ حملہِ حرام۔ ییٚلہِ زچگی ہُنٛد تکلیف کوٚرُن، یہِ ٲس انہرِش۔ ییٚلہِ أمِس انہرشہِ وٕچھُکھ، أمِس ہا یَڈ بڑان، اے آ پیٹ سے۔ یہِ کیٛاہ دٔلیٖلہ؟ ییٚلہِ أمِس بچس ولادت دِنُک وق ووت، ییٚلہِ أمۍ بچس دیُت ولادت، أمِس پرٛژھُکھ أمِس خاتوٗنہِ، "ژےٚ کٔمۍ سُنٛد یہِ بچہِ تہٕ ژےٚ کٔمۍ سُنٛد حملہِ حرام؟" یہِ خاتوٗن چھِ ونان، "یہِ چھُ مےٚ جُریج سُنٛد حملہِ حرام۔ یہِ چھُ مےٚ جُریج سُنٛد حملہِ حرام۔" کٔمۍ سُنٛد؟ صفن منٛز بِہِو، یِم ترٛاونو تۄہہِ انشاءاللہ افطار۔ تُہۍ بِہِو صفن منٛز، پانے بنٲیِو صفہٕ، رۄب کَرِوٕ خٲر و برکتس اندر جاے۔ یُتھُے لُکو بوٗز، یہِ چھُ کٔمۍ سُنٛد؟ أمِس جُریج سُنٛد۔ مےٚ کُن تھٲیزیو توجہ، بڑٕ امنہٕ سان، بڑٕ رٕژرٕ سان۔ امہِ پتہٕ یُتھُے لُکو یہِ بوٗز، کٲشِر پٲٹھۍ کیٛاہ ونان؟ لُکہٕ موٚت گوٚو۔ کٲشِر پٲٹھۍ کیٛاہ ونان؟ لُکہٕ موٚت گوٚو۔ لُکھ کتہِ کرِہن تحقیٖق؟ تِم آیہِ ہجوٗم کٔرِتھ۔ یُس أمۍ یہِ معبد خانہٕ اوس بنوومُت، عبادتہٕ خٲطرٕ ٲسٕن اکھ جایا بنٲومٕژ، لُکھ آیہِ تہٕ تِمو نیوٗ اتھ فانہ کٔرِتھ۔ تِمو نیوٗ یہِ سٲرٕے بلڈنگ پتھر وٲلِتھ۔ جُریج کوٚڑُکھ نٮ۪بر، أمِس چھِ دِوان پوزار، أمِس چھِ کران بے عزتی۔ یہِ چھُ دپان، ہتا مےٚ کیٛاہ خطا؟ ہتا مےٚ کیٛازِ چھِو تُہۍ بے عزتی کران؟ دیندار چھُکھ ہاوان پان، یپٲرۍ چھُکھ کران کارِ بد، یپٲرۍ چھُکھ أکِس انہرشہِ حملہِ حرام ٹھہرومُت، یپٲرۍ چھُکھ ونان بہٕ چھُسو عبادت گزار۔ أمۍ دوٚپ، نسا ہے پانا، کینٛہہ نتہٕ کینٛہہ پزِ کرُن۔ ہپٲرۍ اوس عبادت گزار۔ أمۍ جوٗڑ رشتہٕ پننِس معبوٗدِ برحقس سۭتۍ۔ دوٚپنس، پروردگارا، ژٕے چھُکھ پوٚز نٔنراون وول۔ دعا کوٚرُن ربِ کائناتس کُن۔ دعا کوٚرُن ربِ کائناتس کُن۔ دعا کرنہٕ پتہٕ اوٚنُن پنُن اتھٕ تہٕ تھووُن أمِس دۄد چٮ۪وٕنِس بچس کلس پٮ۪ٹھ۔ دوٚپنس، تسُنٛد چھُے سوال، ییٚمۍ ژٕ تہِ پٲدٕ کوٚرُکھ۔ مےٚ ونکھ، ژےٚ کُس چھُے مول؟ مےٚ ونکھ، ژےٚ کُس چھُے مول؟ یہِ چھُ دۄد چٮ۪وُن وۄنۍ بچہِ کٔژن تام دۄہن ہُنٛد۔ یہِ ہیٚکیٛاہ کتھ کٔرِتھ؟ مگر ہپٲرۍ دیُت عبادتس اللہ تعالیٰ ہن أمِس قبوٗلیت۔ یہِ دۄد چٮ۪وُن بچہِ گوٚو ونان، میون مول چھُ فلٲنۍ جب رچھن وول۔ میون مول چھُ فلٲنۍ جب رچھن وول۔ لُکو ییٚلہِ یہِ بوٗز، لُکھ چھِ ونان جُریجس، وۄنۍ دِمہوے سۄنہٕ سُنٛد بنٲیِتھ۔ عبادت خانہ۔ وۄنۍ کیٛاہ دِمہٕ ہے بنٲیِتھ؟ سۄنہٕ سُنٛد، چاندِ ہُنٛد۔ یہِ چھُکھ یورٕ اسان۔ تِم چھِ دپان، "ژٕ کیٛازِ اسان؟" دوٚپنکھ، "یہِ دۄہ پیٚیہِ ہے نہٕ مےٚ وٕچھُن، مگر مےٚ گٔے پانسٕے غلطی تہٕ قصوٗر۔ مےٚ کریاو ماجہِ آلو، مےٚ چھُ ماجہِ ہٕنٛدِس آلوس لوگمُت ژیر۔ یہِ دۄہ پیٚیہِ ہے نہٕ تس کوٹھس وٕچھُن، عبادت گُزار آسنہٕ باوجوٗد، مگر یہِ چھُ پوڑیومُت تتھ کوٹھس ماجہِ ہُنٛد بد دُعا۔" گوٚبرو، اگر یژھان چھُ مولویَن دُعا کرناوٕنۍ، أسۍ تہِ کرہو، مگر اگر یژھان چھُکھ میون دُعا گژھِ ضروٗر گژھُن قبوٗل، مولوی سٕنٛدِس دُعاہس چھَنہٕ گارنٹی کینٛہہ، مگر مٲلِس ماجہِ ہٕنٛدِس دُعاہس چھے گارنٹی، مستجابات لا شک فیہن۔ یِمن ترٛٮ۪ن دُعاہن چھُ قبوٗلیتُک وعدٕ، یِم ترٛےٚ دُعا کری نہٕ نامنظوٗرٕے پروردگار۔ گۄڈٕنیُک دُعا، دعوت الوالد لولدہ۔ گۄڈٕنیُک دُعا، مٲلِس ماجہِ ہُنٛد دُعا کٔمۍ سٕنٛدِس حقس منٛز؟ بچہٕ سٕنٛدِس حقس منٛز۔ مٲلِس ماجہِ اَتھِ کرناو دُعا، مٲلِس ماجہِ ہُنٛد دِل کر خۄش۔ یہِ چھُ ماہِ رمضانُک پیغام۔ دوٚیِم دُعا، ودعوت الصائم۔ روزدار سُنٛد دُعا تہِ چھُنہٕ نامنظوٗر کران پروردگار۔ اوے چھُ علماء دپان، روزدار گژھِ 30 دۄہن کرٕنۍ 30 دُعا افطار وقتن، یِم تٔمِس ضروٗرت آسن۔ کٔژ دُعا؟ اکھ اکھ دُعا کوٚر پرٛٮ۪تھ دۄہ مُفتس۔ از منٛگہٕ بہٕ رۄبس یہِ، از منٛگہٕ بہٕ رۄبس یہِ، از منٛگہٕ بہٕ رۄبس یہِ۔ ییٚلہِ ژٕ 30 دُعا تھایکھ، 30 دۄہن دی قبوٗلیت پروردگار افطار کہِ وقتہٕ، کیازِ وعدٕ چھُے کرنہٕ آمُت، یہِ ژٕ منٛگن وول بنکھ تہِ سورُے کری عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اوے کٔرٕے اللہ تعالیٰ ہن ییٚتھس ماہِ رمضانٕکۍ احکامات کٔرِن بیان، تٔتھۍ منٛزس کوٚر اللہ تعالیٰ ہن یہِ آیہِ نٲزِل۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یِم بندٕ چھِ حض مےٚ متعلق پرژھان، رۄب چھا قریب، رۄب چھا قریب کِنہٕ دوٗر؟ یِم چھِ حض مےٚ متعلق پرژھان، ونُکھ، دپُکھ، رۄب چھُ ونان، فَإِنِّي قَرِيبٌ، بہٕ چھُسو پننٮ۪ن بندن سٮ۪ٹھاہ نزدیٖک، پننہِ علمہٕ سۭتۍ، پننہِ قۄدرت سۭتۍ۔ وۄنۍ کیٛاہ کٔرِو کٲم؟ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ روزدارو، نادٕ ہا ٲسۍزیو لایان۔ روزدارو، منٛگہٕ منٛگہٕ ہا ٲسۍزیو کران، سحر وقتن، افطار وقتن، دۄہلہِ تہٕ روتلہِ در دربارِ حضرت اللہ۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ بہٕ چھُسو ناد دِنہٕ والٮ۪ن ہُنٛد ناد، مگر زٕ شرط گژھن آسٕنۍ۔ تُہۍ بوٗزِو گوٚبرۍ میٲنۍ، تُہۍ بوٗزِو بُزرگ میٲنۍ، مسجد ابراہیم، جامع اہل حدیث کمہِ خٲطرٕ چھِ بناونہٕ آمٕژ؟ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ زٕ شرط ٲسۍزیو دُعاہس منٛز ضروٗر پوٗرٕ کران، باقٕے شرائطن سۭتۍ۔ کم زٕ شرط؟ اکھ بٔنۍزیو مے اوت منٛگن وٲلۍ۔ ییٚلہِ تہِ اتھٕ تُلِو تھوٚد کٔمۍ سٕنٛدِ دربار؟ رۄب سٕنٛدِ دربار۔ یُتھ نہٕ کٲنٛسہِ درویشس مٔنٛگِو، یُتھ نہٕ کٲنٛسہِ ؤلِیس مٔنٛگِو، یُتھ نہٕ کٲنٛسہِ قبرِ مٔنٛگِو، یُتھ نہٕ بیٚیہِ کُنہِ جایہِ بٔنِو منٛگن وٲلۍ۔ اکھ بٔنۍزیو مے یوت منٛگن وٲلۍ، بیٚیہِ بٔنۍزیو مے سۭتۍ اوت اُمید وابستہٕ تھاون وٲلۍ۔ دٔپۍزیو، منٛگہٕ تہِ رۄبسٕے یوت، وۄمید چھم سُے یوت چھُم دِنہٕ وول، سُے یوت چھُم نجات عطا کرن وول، سُے یوت چھُم غریٖبی کاسن وول، سُے یوت چھُم شفا۔ رۄب چھُس دپان، فَلْيُؤْمِنُوا بِي۔ اکھ ٲسۍ زِ مے اوت منٛگان، بیٚیہِ ٲسۍ زِ مے پٮ۪ٹھ تھاوان پستہٕ، تیٚلہِ کیٛاہ دِمے؟ لَعَلَّهُمْ يَرْشُدُونَ۔ تیٚلہِ لیکھی ہدایت یافتن منٛز ذاتِ پاکہِ حضرت اللہ۔ اکھ تھایی ہدایت یافتن اندر، بیٚیہِ کری دُعاہس قبولیت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ حدیثس منٛز چھُ ہے، ليس شيء أكرم على الله عز وجل من الدعاء۔ رۄبس چھُنہٕ کٕہٕنۍ چیٖز تیوٗتاہ ٹوٹھ، یوٗتاہ ٹوٹھ چھُ تٔمِس منٛگہٕ منٛگ کرٕنۍ، دعا کرُن۔ افطارُک وقت چھُ قریب وٕنکیٚنس۔ زٕ کامہِ چھو تۄہہِ کرنہِ۔ اکھ کٲم چھو تۄہہِ کرٕنۍ، یِم چھِ آمٕتۍ سرینگرٕ پٮ۪ٹھ، امیُک مطلب گوٚو یِمن چھِ مجبوٗری۔ چھکھا؟ وٕنکیٚس ترٛایہ کانٛہہ افطار گرِ؟ نہ، ترٛایہِ نہٕ کینٛہہ۔ یِم چھِ آمٕتۍ سرینگرٕ پٮ۪ٹھ، یِمن چھِ انتہٲئی زیادٕ مجبوٗری، یِم چھِ نواب بازرٕ پٮ۪ٹھ آمٕتۍ۔ یِم روزن انشاءاللہ العزیز نٮ۪برٕ کنہِ۔ یِمن کٔرۍزیو بھرپوٗر معاونت، کٔرِہوکھا؟ یِمن چھِ قریباً قریباً 1 کرور تہٕ 59 لچھ رۄپیہِ چھِ یِمن زٔمیٖنٕے یوت یِوان۔ یِمو کٔر محنت، 10 ترٕٛہ 50 لچھ کٔرۍ یِمو جمع۔ وٕنہِ چھِ یِمن قریباً 1 کرور رۄپیہِ جمع کرُن۔ از چھِ یِم آمٕتۍ ویجبیٲرِس منٛز اُمید ہٮ۪تھ۔ اکھ کٔرِو تُہۍ یِمن پننہِ پننہِ استطاعت مُطابق، کانٛہہ 1000، کانٛہہ 500، کانٛہہ 200، ییٚمِس یہِ طاقت آسہِ۔ نتہٕ چھِ یِمو 1 پھُٹ زٔمیٖن ہٮ۪نس منٛز 4500 رۄپیہِ کوٚرمُت اورٕ اسہِ پیش۔ اگر حض کانٛہہ 1 پھُٹ زٔمیٖن امہِ مسجد خٲطرٕ ہٮ۪نہٕ وول بنہِ، سُہ ترٛایہِ تیٚلہِ سٲنِس اکاونٹس اندر 4500 رۄپیہِ۔ لہذا کٔرِو یِمن، اگر کانٛہہ یژھان آسہِ بہٕ دِمہٕ یِمن 1 پھُٹ زٔمیٖن ہٮ۪تھ، سُہ کرٮ۪کھ 4500 رۄپین ہُنٛد مدد انشاءاللہ۔ رب العالمین کَرِوٕ تُہۍ پننِس رحم و کرمس اندر جاے، بیٚیہِ کَرِوٕ اللہ تعالیٰ روزدٲری تہِ قبوٗل، ہمو تہٕ غمو نِش کَرِوٕ آزاد پروردگار۔ دعایہِ شفا خٲطرٕ چھُ عبدالخالق شیخ، دعایہِ شفا خٲطرٕ چھُ عبدالکبیر وگے، دعایہِ شفا خٲطرٕ چھُ غلام حسن متو، دعایہِ اولاد صالح عابد امین نداف، دعایہِ اولاد صالح بشیر احمد وگے، دعایہِ خیر اکھ خاتوٗن 1000 رۄپیہِ سوزان مسجد شریفس، دعایہِ برکت۔ یِمو تہِ اجتماع اور یہِ روزدارن یہِ افطٲری کرناونس اندر چھِ معاونت کٔرمٕژ، رب العالمین کٔرنیو غیبی خزانو منٛز پنُن مدد عطا، کٔرنیو اللہ تعالیٰ اولادن ہُنٛد بہار عطا، بے اولادن کٔرِن اولاد صالح عطا، بے اولادن کٔرِن اولاد صالح عطا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت۔ رب العالمین کٔرِن تُہنٛدۍ تہٕ میٲنۍ ہم غم پریشٲنی دوٗر۔ افطار ووتا؟ کٔژ منٹ چھِ؟ 5 منٹ۔ یِمن دۄن ترٛٮ۪ن منٹن کرن دعا۔ پروردگارا، از کر سٲنۍ ہم تہٕ غم دوٗر، از کر پریشٲنی دوٗر۔ پروردگارا، تجارن کر برکت۔ پروردگارا، تجارن کر برکت، زمیندارن کر برکت، نڑِ مزورن کر برکت، عیال بارن کر برکت، طلبہ تہٕ طالبات کرُکھ کامیاب، یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگارا، یِم گرن منٛز بوزن وٲلۍ، تِمن کر شفا، یِم یور یِنہٕ وٲلۍ، یِمن کر شفا۔ پروردگارا، اسہِ ہاو کورٮ۪ن ہٕنٛدِ حیہُک بہار، نیٚچوٮ۪ن ہٕنٛدِ حیہُک بہار۔ پروردگارا، أسۍ چھِ افطار وقتن منٛگان، عیال ہیوٚتُن بالغ گژھُن۔ پروردگارا، تِمن کر ہدایت کامل عطا، تِمن کر اخلاق کامل عطا، تِمن کر دیندٲری عطا۔ سانہِ چشمہٕ شہلاو سانٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ۔ پروردگارا، یتھ علاقس ہاو اتحادُک بہار، اتفاقُک بہار، از آفات و بلیاتو نِش نجات۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، باقی مساجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ یتھ مسجد منٛز نماز پرن وٲلۍ، یتھ مسجد بٲنٛگۍ، یتھ مسجد امامت کرن وٲلۍ، یتھ مسجد واتن وٲلۍ، تِہنٛدِس اہل و عیالس وات۔ تِمن کر دِن دُگنی راتھ چُگنی ترقی عطا۔ تِمن دِ ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ پروردگارا، یِم باقی علاقو پٮ۪ٹھ آمٕتۍ، یِہنٛدۍ حاجات کر روا، میٲنۍ حاجات کر روا۔ پروردگارا، میانٮ۪ن والدینن تہِ کر شفایہِ کاملہ، یِہنٛدٮ۪ن والدینن تہِ کر شفایہِ کاملہ۔ پروردگارا، یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن، تِمن کر نیک جوڑٕ عطا۔ پروردگارا، یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن، تِمن کر نیک جوڑٕ عطا۔ پروردگارا، یس یہِ جٲیز حاجت تس تہِ روا، یس یہِ جٲیز حاجت تس تہِ روا۔ سٲنۍ سحری افطٲری کر قبول، سٲنۍ روزدٲری کر قبول، سون قیام اللیل کر قبول، سٲنۍ منٛگہٕ منٛگ کر قبول۔ یہِ رُت منٛگُن مشرب چھُ گژھان تہِ کر پانے عطا، یہِ رُت منٛگُن مشرب چھُ گژھان تہِ کر پانے عطا، یہِ رُت أسۍ منٛگان چھِ تہِ کر قبول۔ پروردگارا، اسہِ سارنٕے کر مغفرت، ماہ رمضان کِس شفاعتس، عظمتس، برکتس امیدوار۔ تبیان خٲطرٕ چھِ تحصیل جمعیت ییٚتہِ صف پتہٕ صف پھیران تہٕ تبیان خٲطرٕ، لہذا یِم زن ییٚتہِ صدقہٕ خیرات زکوٰۃ دِنہٕ وٲلۍ چھِ، تِم کرن اتھ سلسلس اندر یِمن بھرپوٗر معاونت پننہِ صدقہٕ منٛز۔ مسجد لگہِ نہٕ زکوٰۃ کینٛہہ، یتھ لگہِ تبیانہ زکوٰۃ، یِمن کٔرِو مکمل زکوٰۃٕچ معاونت تہِ۔ رۄب کٔرِو پننِس رحم و کرمس اندر جاے۔ رۄپیہِ لچھ کھنڈ کٔرِو یِمن وٕنکیٚنس ییٚمہِ تبیان خٲطرٕ، ییٚتہِ کورِ تہٕ لڑکہٕ چھِ اسہِ پران، سُہ گژھِ سُہ ادارٕ آباد گژھُن۔ اللہ تعالیٰ کٔرِ تُہنٛدِس اہل و عیالس تہِ آباد۔ رب العالمین کٔرِو ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ نڑِ مزوٗرن تہِ کٔرِو یٲری، تاجر پیشن تہِ کٔرِو یٲری، مُلٲزِم پیشن تہِ کٔرِو یٲری، نانگارن تہِ کٔرِو یٲری، زمیٖندارن تہِ کٔرِو یٲری۔ رب العالمین دیٖوٕ تمام آفات و بلیاتو نِش نجات۔ رب العالمین کٔرِو روزدٲری ہٕنٛدِس اجر و ثوابس تہِ امیدوار، خیر و برکت کٔرِو عطا، پننِس فضل و احسانس اندر کٔرِو جاے پروردگار۔ بیٚیہِ تھٲیِو اللہ تعالیٰ اہل و عیالس محفوظ و مامون پروردگار۔ بیٚیہِ ہٲیِو یِمن اولادن ہُنٛد بہار، بیٚیہِ ہٲیِو نۄشن کورٮ۪ن ہُنٛد بہار۔ سٲرسٕے عیالس کٔرِو أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ سارنٕے کٔرِو کامیٲبی تہٕ کامرٲنی عطا، جنت الفردوسس اندر کٔرِو جاے۔ وآخر دعوانا أن الحمد لله رب العالمين.